Assalamu alaikum, dear students. I am your teacher Raja Tahir, teacher government UPS Valramazun Mawar. And this is class 7th and the subject is science and topic is acids, bases and salts. And we are discussing this topic from couple of days. And we have learned so far what are acids, what are bases, what are salts. And we came to know some interesting things about acids, bases and salts. Today we will see how we can test these substances. I mean to say, if there are some substances in some jars or in some beakers, how can you say which jar contains acid, which jar contains this base or so on. तो हम तो इस क्या कहते हैं इसे ये जो एसिड्स है, बेसिस है, साल्ट्स, अब हम आज देखेंगे कि अब हम इनको कैसे चेक कर सकते हैं. हमने देखा कि कुछ एसिड्स ऐसे कोरेसिव है, ऐसे रिएक्टिव है कि उन्हें टच करना या उनको ज़बान से चखना मुश्किल है, बल्कि वो हमारी ज़बान या हमारे हाथ को जला सकते हैं. सो व्हाट्स द वे टू टेस्ट दीज थिंग्स. तो हम इन्हें कैसे टेस्ट कर सकते हैं, क्योंकि ये शक्ल में तो आपको पानी जैसे दिखेंगे, लेकिन जब उनको यूज़ करते हैं या इनको जब टच करते हैं तो ये different reactions करते हैं और different, some are very much highly corrosive, reactive, and some are little bit slow, and especially organic acids are non-corrosive and non-reactive. उतना उनमें ज़्यादा reactive होते हैं लेकिन उतना reactive या corrosive नहीं होते as compared to inorganic or mineral acids. तो जो चीज़ हमें इसको टेस्ट करने के लिए हम यूज़ करते हैं इनको, उन्हें हम इंडिकेटर्स कहते हैं. So what are indicators? Indicators are the substances or chemicals or substances used to check whether the given solutions, given substances are acidic in nature, basic in nature, and those substances are called indicators. तो इन्हें हम indicators कहते हैं जिनसे हम टच करते हैं कि जिससे हम देख सकते हैं कि कौन सब्सटेंस क्या है, एसिड है या बेस है, क्या है. तो इंडिकेटर्स में हमें कुछ नेचुरल इंडिकेटर्स पे हम डिस्कस करेंगे. पहले देयर आर सम नेचुरल इंडिकेटर्स, कुदरती कुछ इंडिकेटर्स से मौजूद हैं, तो इन्हें हम एज इंडिकेटर इस्तेमाल करते हैं. इनमें से पहला जो इंडिकेटर है हम इस्तेमाल करते हैं, दैट्स लिटमस. ये एक नेचुरल डाई है. तो लिटमस एक्चुअली मैं इसके बारे में आपको थोड़ा सा बता दूं. लिटमस एक लाइकन से हम प्रोड्यूस करते हैं, एक लाइकन से निकालते हैं उसका ये जो जूस ये जो क्या कहते हैं इसको एक्सट्रैक्ट निकालते हैं, उसका रस निकालते हैं. तो या फिर उसे हम डाई भी बनाते हैं, या बाकी डाई मतलब कलर के लिए भी हम इसको इस्तेमाल कर सकते हैं. तो लिटमस क्या है कि लाइकन के जो प्लांट्स होते हैं उनसे हम ये निकालते हैं. लाइकन क्या होता है मैंने आपको ऑलरेडी समझाया है. लाइकन एक एक्चुअली when two living organisms live in a symbiotic relationship, एक आपस में जब भी मिलजुल कर रहते हैं, स्पेशली जो लाइकन में होता है इसमें एक अलगी होता है और दूसरा फंगस होता है. फंगस और अलगी आपस में जब मिलजुल कर रहते हैं तो उसे हम लाइकन कहते हैं. तो लाइकन्स में क्या है कि ये एक दूसरे को बेनिफिट करते हैं सिम्बायोटिकली. ये जो अलगल पार्ट और फंगल को सपोर्ट करता है और फंगल उसको दूसरे एंगल से सपोर्ट करता है. तो इन जो ये आपस में जो ये रिलेशन है, एक दूसरे से मिलजुल कर रहना और एक दूसरे को बेनिफिट देना, तो इसे हम सिम्बायोटिक रिलेशन कहते हैं. तो यही जो लिटमस है ये हम लाइकन्स से देयर आर सो मेनी लाइकन्स के भी काफ़ी सारे अक़साम हैं. तो कुछ अक़साम हैं जिन्हें हम ये जो लिटमस है उनसे हम ये प्रोड्यूस करते हैं, उनसे हम निकालते हैं. तो उनका वो डाई निकालते हैं. तो फिर उस जो लिटमस का जो वो डाई निकालते हैं, उसका जो एक्सट्रैक्ट हम लाइकन से निकालते हैं, तो उन्हें हम फिर पेपर की शक्ल में या पेपर पे एब्जॉर्ब करते हैं. तो उसकी फिर स्ट्रिप्स बनती है, जो एक रेडीमेड यहाँ पे भी आपको दिखा दो, यहाँ पे देखा, ये देखिए ये स्ट्रिप्स बनी हुई है. तो उन पे फिर में हम उन्हें लिटमस पेपर कहते हैं. उसे हम इसलिए लिटमस पेपर कहते हैं क्योंकि उसमें लिटमस एब्जॉर्ब किया होता है. तो इसकी एक खासियत है, एक लिटमस की एक खासियत है, ये जो क्या कहते हैं, जो एसिड के साथ जब इसका कांटेक्ट होता है
ریڈ کلر اس کا ہو جاتا ہے جب اس کا ایسڈ کے ساتھ کنٹیکٹ ہو جاتا ہے, اور جب الکلیز یا بیسکس کے ساتھ جب مل جاتی ہیں تو اس کا کلر جو ہے بلیو ہو جاتا ہے. تو آپ سمجھ گئے ہوں کہ لٹمس کیا ہے. سو لٹمس از اے نیچرل انڈیکیٹر, اٹ از یوزڈ ایز انڈیکیٹر. تو پھر ہم اس کو دو طرح کے پیپر بناتے ہیں. ایک تو ہم ریڈ پہ بھی اس کو چڑھا سکتے ہیں, جس سے ہم پھر ریڈ لٹمس پیپر کہتے ہیں. یہاں پہ میں آپ دکھا دوں, یہاں پہ ہم نے اس پہ ریڈ پیپر پہ یہ لٹمس لگایا ہے تو یہ ریڈ لٹمس پیپر بن گیا. تو یہاں پہ بلیو پہ ہم نے لگایا تو اسے ہم بلیو لٹمس پیپر کہتے ہیں. So what is litmus? Litmus is a natural dye. It is used as an indicator to check whether the given substance are acidic or basic. تو یہ تو ہو گیا ایک نیچرل انڈیکیٹر. دوسرا جو ایک نیچرل انڈیکیٹر کا مطلب آپ سمجھ گئے, انڈیکیٹر جو ہمیں اشارہ دیتا ہے, جو ہمیں سمجھاتا ہے کہ اس میں کیا ہے. جیسے آپ نے گاڑی میں بھی دیکھے ہوگے کہ انڈیکیٹر لگے ہوئے, جب آپ انڈیکیٹر جلاتے ہیں تو پیچھے آنے والا جو بندہ ہوتا ہے وہ سمجھ جاتا ہے کہ اس کو رائٹ نکلنا ہے. اگر ہمیں لیفٹ نکلنا ہوتا ہے ہم تو لیفٹ انڈیکیٹر جلاتے ہیں, تو پیچھے جو ہمارے پیچھے جو گاڑیاں آتی ہوں گی, روڈ پہ چلتی ہوں گی, تو وہ سمجھ جاتا ہے کہ بندے کو لیفٹ کی طرف مڑنا ہے, تو وہ رائٹ کی پاتھ کو اختیار کرتا ہے. تو وہ تو ایکسیڈنٹس وغیرہ نہیں ہوتے ہیں. تو اس سے ہم وی کین پریونٹ دا ایکسیڈنٹس بائی یوزنگ دا انڈیکیٹرس. تو وہاں پہ جب ہم کار میں انڈیکیٹر استعمال کرتے ہیں تو وہاں پہ بھی ایکسیڈنٹ سے ہم بچ جاتے ہیں. تو یہاں پہ بھی ہم جو انڈیکیٹرز کا استعمال کرتے ہیں, جیسا لٹمس پیپر کا استعمال کریں گے ان کیمیکل ایسڈز اور بیسک کو دیکھنے کے لیے, تو یہاں سے بھی ہم ایکسیڈنٹس کو بچا سکتے ہیں. کسی طرح کی جو انسیڈنٹس لیبارٹری میں یا کسی جگہ بھی آپ جب ایسڈز کے ساتھ کام کر رہے ہوں یا بیسس کے ساتھ کام کر رہے ہوں, تو ان میں یہ لٹمس پیپر کا استعمال کر کے ایز این انڈیکیٹر ہم یہ آسانی سے چیک کر سکتے ہیں کہ اس میں ایسڈ ہے یا بیس ہے. تو یہ تو ہو گیا اب لٹمس کے بارے میں. اینڈ لٹمس از پروڈیوسز فرام لائکنز. لائکنز آر دا لیونگ آرگنز وچ لیو ان سمبیوٹک ریلیشن شپ. اس میں دو پارٹس رہتے ہیں, ایک تو فنگس کا پارٹ ہے اور دوسرا الگی. یعنی الگی اور فنگس جب ایک ساتھ رہتے ہیں اور ایک دوسرے کو بینیفٹ کرتے ہیں تو اسے ہم لائکنز کہتے ہیں. تو دیر آر سو مینی ٹائپس. آپ لائکنز تو اس کی آپ نے اکثر دیکھا جو راکس ہوتے ہیں, جو پتھر ہوتے ہیں بڑے بڑے, اس پہ بھی یہ لائکنز زیادہ تر ہوتے ہیں, اور ڈیڈ چیزوں کے اوپر بھی یہ لائکنز ہوتے ہیں. تو آپ نے یہ بڑے بڑے پتھر وغیرہ ان پہ بھی یہ لائکنز ہوتے ہیں. وہ ویلویٹ جیسا ان پہ چڑھا ہوا ہوتا ہے, تو وہ ایک لائکن ہوتے ہیں. تو دوسرا جو نیچرل انڈیکیٹر ہے, قدرتی انڈیکیٹر ہے, تو دیٹ از ٹرمرک, یعنی کہ یہ ہلدی جسے ہم کہتے ہیں. ہلدی کو بھی ہم ایک نیچرل انڈیکیٹر کے طور استعمال کر سکتے ہیں. یہ بھی ہمیں ہیلپ کرتا ہے اس یہ چیک کرنے کے لیے whether the given substance is acidic or basic. تو تیسرا جو نیچرل انڈیکیٹر ہے دیٹ از چائنا روز. چائنا روز ایک کیا کہتے ہیں, ایک فلاور, پنک فلاور اس کے ہوتے پلانٹ ہے. اس کے جو پھول ہوتے ہیں وہ پنک کلر کے ہوتے ہیں. چائنا میں زیادہ پایا جاتا ہے, اسے ہم چائنا روز کہتے ہیں. تو دس کلر, تو اس سے بھی جو کلر سولوشن نکالتے ہیں, اس سے بھی ہم انڈیکیٹر بناتے ہیں. وہ ہم پھر چیک کرتے ہیں whether the given substance is acids or bases. تو لیٹس پروسیڈ. تو یہاں پہ کہتے ہیں کہ ایک ٹیبل دیا ہوا ہے. تو پہلا سیریل نمبر ہے, دین ٹیسٹ سولوشن ہے, افیکٹ آن ریڈ لٹمس پیپر, افیکٹ آن بلیو لٹمس پیپر اور ڈفرینس. تو یہاں پہ کچھ سولوشن کو ٹیسٹ کر کے ہم نے دکھایا ہے, انہوں نے دکھایا ہے. تو ہم اس پہ تھوڑا دیکھیں گے. یہ دیکھیں, فرسٹ ون از سوپ سولوشن. اگر ہم سوپ سولوشن کو ٹیسٹ کریں گے, یعنی جو کہتے ہیں اس کو صابن تراو اس آبس من پوس پتہ اگر ٹیسٹ کرنا کیا ایسڈک ان بیسک, تو گۄڈٕ کرو أسۍ اتھ ییٚمیُک ریڈ لٹمس پیپر استعمال. کہ یُس حظ ییٚتہِ وٕچھ یُس اَسہِ لٹمس بنٲومٕتۍ چھِ دۄیہِ قٕسمٕکۍ پیپر, اکھ گوٚو ریڈ لٹمس تہٕ بِلیوٗ لٹمس. یِم چھِ دۄنوے ایز انڈِکیٹر استعمال گژھان. تہٕ ریڈ لٹمس پیپرس پٮ۪ٹھ چھُ سوپ سولوشنُک اِفیکٹ, امیُک امپیکٹ کیٛاہ روزِ. تہٕ ییٚلہِ اتھ سوپ سولوشنس پٮ۪ٹھ أسۍ یُس ریڈ لٹمس پیپر اتھ منٛز تراوو سوپ سولوشن منٛز, چینجز ٹو بِلیوٗ کلر, اتھ چھُ گژھان کلر بِلیوٗ. افیکٹس اینڈ بِلیوٗ, وۄنۍ اگر بِلیوٗ لٹمس پیپر اتھ منٛز تراوو أسۍ سوپ سولوشن منٛز, نو چینج, اتھ چھنہٕ کانٛہہ کُنہِ قٕسمٕچ چینج گژھان.
تہٕ اِنفلنس اَمیُک رِزلٹ کیٛاہ چھِ رِمارکٕس اَسہِ نیران کہِ سولوٗشن چھُ بیسِک اَسہِ چھِ تران فِکرِ یہِ چھُ بیسِک اِرِٹِڈ واٹر اَتھ منٛز چھُ نو چینج اَتھ اگر سُہ اِرِٹِڈ واٹرَس منٛز آسہِ آبَس منٛز ترٛاوو أسۍ یہِ ریڈ لِٹمَس پیپر اَتھ منٛز چھِنہٕ کٕہٕنۍ چینج یِوان تہٕ اگر بِلیوٗ لِٹمَس پیپر ترٛاوو تہٕ یہِ چھُ کران چینج اَتھ چھُ کران یہِ ریڈ کلر بناوان تہٕ اَمیُک مطلب گوٚو یہِ چھُ اَتھ منٛز چھُ آسان سولوٗشن اِز ایسِڈِک اِن نیچر کامن سالٹ سولوٗشن نوٗن اگر أسۍ آبس منٛز رلاوو پتہٕ اگر أسۍ اَتھ منٛز ترٛاوو آبس منٛز أسۍ ریڈ لِٹمَس پیپر اَتھ منٛز یی نہٕ کٕہٕنۍ چینج اَتھ گژھِ نہٕ کلر چینج کینٛہہ تہٕ وۄنۍ اگر بِلیوٗ لِٹمَس پیپر ترٛاووس تہٕ اَتھ منٛز تہِ یی نہٕ کٕہٕنۍ چینج تہٕ اَمیُک مطلب گوٚو یہِ سولوٗشن چھُ نیوٗٹرل گوٚو اَتھ منٛز گٔے نہٕ کانٛہہ چینجی نیوٗٹرل گٔے نہٕ کُنہِ قٕسمٕچ چینجی دیٹ میٖنٕز سولوٗشن اِز نیوٗٹرل بیاکھ چھُ شمپوٗ سولوٗشن ییٚمہِ ساتہٕ أسۍ شمپوٗ سولوٗشن ترٛاوو شمپوٗ یُس أسۍ کلس متھان چھِ پتہٕ أسۍ آبس منٛز ترٛاوو أسۍ پتہٕ اگر اَتھ منٛز ترٛاوو أسۍ ریڈ لِٹمَس پیپر یُتھُے اَتھ منٛز بٔڑواوو اَتھ گژھِ کلر بِلیوٗ وۄنۍ اگر بِلیوٗ لِٹمَس پیپر ترٛاوو أسۍ اَتھ منٛز اَتھ یی نہٕ کٕہٕنۍ چینج تہٕ اَمیُک مطلب گوٚو سولوٗشن چھُ بیسِک تِکیازِ شمپوٗ سولوٗشن چھُ اورٕ اَسہِ پتہ یہِ چھُ بیسِک مگر ییٚلہِ أسۍ ٹیسٹ کرو اَتہِ تہِ ہایہِ أسۍ اِنڈِکیٹر تھروٗ کہِ یہِ ہسا چھُ بیسِک سولوٗشن دین اِز بیکِنگ سوڈا سولوٗشن اگر أسۍ بناوو بیکِنگ سوڈا ترٛاوو آبس منٛز بناوو سولوٗشن تتھ منٛز اگر أسۍ ریڈ لِٹمَس پیپر ترٛاوو اَتھ گژھِ چینج بِلیوٗ کلر اگر وۄنۍ یُس بِلیوٗ لِٹمَس پیپر اَتھ منٛز بٔڑواوو أسۍ تَتھ یی نہٕ کٕہٕنۍ چینج اَمیُک مطلب گوٚو سولوٗشن چھُ بیسِک یہِ چھُ آسان تہِ بیسِک وۄنۍ کرو أسۍ لیمن جوٗسَس پٮ۪ٹھ ٹیسٹ لیوٚمب ترٛاوو چیٖرِتھ آبس منٛز بناوو أسۍ لیمبۍ سولوٗشن تہٕ یا خٲلی لیمب رسٕے تہِ آسہِ سُہ تہِ چھُ سولوٗشنٕے آسان تہٕ اَتھ منٛز اگر أسۍ ریڈ لِٹمَس پیپر ترٛاوو اَتھ منٛز یی نہٕ کٕہٕنۍ چینج اگر وۄنۍ أسۍ بِلیوٗ لِٹمَس پیپر ترٛاوو اَتھ منٛز اَتھ گژھِ کلر ریڈ اَمیُک مطلب گوٚو سولوٗشن چھُ ایسِڈِک تِکیازِ یہِ چھُ لِٹمَس پیپرس کیاہ کران ریڈ بناوان کُس ایسِڈ ہایڈروکلورِک ایسِڈ سولوٗشن اگر أسۍ بناوو اَتھ منٛز اگر أسۍ ریڈ لِٹمَس پیپر ترٛاوان چھِ اَتھ چھِنہٕ کٕہٕنۍ چینج یِوان اگر وۄنۍ بِلیوٗ لِٹمَس پیپر ترٛاوو اَمیُک مطلب گوٚو اَتھ چھُ گژھان ریڈ کلر سُہ اَسہِ چھِ تران فِکرِ نہ اَتھ منٛز چھُ ایسِڈ یہِ ہسا چھُ ایسِڈِک سولوٗشن اوکے then it is nitric acid solution سولوٗشنس منٛز اگر أسۍ ریڈ لِٹمَس پیپر ترٛاوان چھِ اَتھ چھُنہٕ کٕہٕنۍ چینج یِوان اگر وۄنۍ بِلیوٗ لِٹمَس پیپر ترٛاوو اَتھ چھُ گژھان ریڈ کلر اَمیُک مطلب گوٚو سولوٗشن چھُ ایسِڈِک واشنگ سوڈا سولوٗشن ییٚمہِ سۭتۍ أسۍ چھلان چھِ یِم پلو ولو باقٕے چیٖز تِم سوڈا استعمال کران واش کرنہٕ خٲطرٕ یا پلون منٛز تہِ چھِنہٕ زیادٕ کران کم ترٛاوان یِوان صابنہِ منٛز یا باقٕے چیٖز یِم برتن ورتن چھِ کُنہِ ساتہٕ أسۍ چھلان اَمہِ سۭتۍ یا کانٛہہ چیٖز واشنگ سوڈا اَمہِ سۭتۍ واش کرنہٕ کانٛہہ چیٖز واش کرنہٕ خٲطرٕ چھِ سوڈا استعمال کران أسۍ تہٕ یا کُنہِ چیٖز چھِ آسان کھاے لٔجمٕژ أسۍ چھِ تتھ منٛز پتہٕ سوڈا رلٲیِتھ ترٛاوان سولوٗشن تتھ چھِ سُہ کھاے گژھان ؤتھِتھ سُہ چھُ صاف گژھان واش گژھان یا سٹیٖلس پٮ۪ٹھ ترٛاوو یا کُنہِ پٮ۪ٹھ ترٛاوو تہٕ اگر أسۍ اَتھ سولوٗشنس منٛز ترٛاوو ریڈ لِٹمَس پیپر یہِ چھُ گژھان بِلیوٗ کلر تہٕ اگر نہٕ بِلیوٗ لِٹمَس پیپر ترٛاوو اَتھ چھُنہٕ چینج یِوان کینٛہہ اَمیُک مطلب گوٚو یہِ سولوٗشن چھُ کیاہ بیسِک لایِم واٹر چینجز ٹُو بِلیوٗ کلر اَتھ چھُ گژھان بِلیوٗ کلر چینج تہٕ یَتھ منٛز چھِس نو چینج یِوان تہٕ سولوٗشن چھُ کیاہ تیٚلہِ بیسِک اِن نیچر تہٕ اَمہِ علاوٕ چھُ بیاکھ فِنالِفٹِلیٖن چھِ اکھ بیاکھ اَسہِ اکھ آرگینِک ڈاے یُس أسۍ پریپیر چھِ کران أسۍ چھِ کران یہِ ڈِزالو کَتھ منٛز أسۍ الکوہلس منٛز تہٕ اَمیُک یُس سولوٗشن چھُ آسان یہِ چھُ آسان کلر لیس یہِ چھُ کلر لیس آسان تہٕ ییٚلہِ اَمِکۍ کینٛہہ براڈ ڈراپٕس أسۍ ترٛاوان چھِ بیسِک سولوٗشنس پٮ۪ٹھ مِثال کے طور پر صابنہِ پٮ۪ٹھ ترٛاوو شمپوٗوَس پٮ۪ٹھ ترٛاوو یا واشنگ سوڈاہس پٮ۪ٹھ ترٛاوو وغیرہ یہِ چھُ چینج گژھان ڈیٖپ پِنک کلر اَمیُک کلر چھُ گژھان ڈیٖپ پِنک کلر تہٕ مگر یہِ چھُ کلر لیس روزان اگر أسۍ کتھ منٛز ترٛاوو ایسڈس پٮ۪ٹھ اگر أسۍ ایسڈس منٛز پٮ۪ٹھ ترٛاوو فِنالِفٹِلیٖن یہِ چھُ گژھان اَمیُک کلر چھُ یتھ چھُنہٕ کلر چینج گژھان یہِ چھُ کلر لیس روزان کتھ ایسڈس پٮ۪ٹھ تہٕ بیٚیہِ نیوٗٹرل سولوٗشنس پٮ۪ٹھ البتہ بیسِک سولوٗشنس پٮ۪ٹھ کیاہ چھُ گژھان اَمیُک کلر تھوڑا ڈیٖپ پِنک
واریاہ پنک کلر ڈیپ پنک کلر گوٚو کہِ یہِ okay deep pink color واریاہ deep pink color یہِ گوٚو phenylethylamine and now let us these were some information regarding indicators and now we see there are some physical and chemical properties general physical properties of these acids and bases. There are some general physical properties. اس کے ان کے کچھ اپنے کچھ فزیکل پراپرٹیز ہوتی ہیں جو آپ ہمیں دکھنے میں دکھیں گی کہ ایسڈ ہے بیس ہے یا جو نمایاں طور آپ کو دکھائی دیں گے تو انہیں ہم فزیکل پراپرٹیز کہتے ہیں. جیسے جنرل فزیکل پراپرٹیز آف ایسڈز کے کیا ہے. نمبر 1 ایک تو دے ہیو اے سور ٹیسٹ. ان کا جو ایسڈ کا جو ٹیسٹ وہ کھٹا ہوتا ہے. ژُکۍ آسان تہٕ دے ٹرن بلیو لٹمس سولوشن ریڈ. بلیو لٹمس سولوشن کو یہ ریڈ چینج کریں گے بٹ ڈو ناٹ افیکٹ ریڈ لٹمس پیپر. اور ریڈ لٹمس پیپر پہ ان کا کوئی افیکٹ نہیں رہتا ہے. دے ڈو ناٹ افیکٹ ٹرمرک سولوشن. ہلدی پہ ان کا کوئی اثر نہیں رہتا ہے. ہم ایسڈز کی بات کر رہے ہیں. ایسڈ کو جب ہلدی کے ساتھ کنٹیکٹ ہوتا ہے تو اس پر کوئی اثر اس کا نہیں ہوتا ہے. دے ڈو ناٹ افیکٹ فینالفس. اور فینالفلین سولوشن پہ بھی ایسڈز کا کوئی اثر نہیں رہتا ہے. دے ٹرن چائنا روز سولوشن ٹو ڈیپ پنک کلر. جو چائنا روز سولوشن ہوتا ہے ایسڈ اس کو ڈیپ پنک کلر میں چینج کرتے ہیں. منرل ایسڈ سچ ایز سلفیورک ایسڈ ہائیڈروکلورک ایسڈ اینڈ نائٹرک ایسڈ آر ہائیلی کوروسو. یہ جو سلفیورک ایسڈ جو میں نے آپ کو پہلے بھی بتا اور ہائیڈروکلورک ایسڈ اور نائٹرک یہ کافی کوروسو ہوتے ہیں. اگر آپ کو ہاتھ پہ گر جائے گا یہ آپ کو جلا دیں گے یا کپڑے پہ وہ اس کو بھی جلا دیں گے. تو ان کو ایک اسپیشل ربر یا پلاسٹک کنٹینرز میں رکھا جاتا ہے اور اسپیشل ٹائپ کے ان کے لیے بنایا جاتا ہے کیونکہ ہائی کوروسو ہوتے ہیں اور ان میں ان کو اسپیشلی نان میٹلک چیزوں میں رکھا جاتا ہے. ویسے بھی ہم میٹل ایسڈ کی چیزوں کو نان میٹلک چیزوں میں ہی رکھتے ہیں کیونکہ یہ میٹل کے ساتھ زیادہ ریئیکٹیو رہتے ہیں. خاص کر یہ سلفیورک ایسڈ اور ہائیڈروکلورک ایسڈ ہائیلی کوروسو ہوتے ہیں تو ان کو اسپیشل ٹائپ کے جو کنٹینرز میں رکھا جاتا ہے. اگر آپ کے یہ کہتے ہیں باڈی پہ کہیں گر جائے یا خدا بچائے تو یہ آپ کو بڑے زبردست تکلیف دہ بلسٹرز اور سکن پہ آپ کو ریشز چڑھ جائیں گے. اور اس کو ایون کہ اگر یہ ہائیلی کنسنٹریشن میں ہوں گے تو یہ آپ کو بالکل ہڈیاں اور اس کو الگ کر دیں گے. تو یہ زبردست کوروسو ہوتے ہیں خاص کر سلفیورک ایسڈ اور ہائیڈروکلورک اور نائٹرک ایسڈ. موسٹ آف دا ایسڈز آر سولوبل ان واٹر. ایسڈز جو ہوتے ہیں جو میکسیمم ایسڈز ہیں موسٹ آف ایسڈز جو ہوتے ہیں یہ پانی میں حل ہو جاتے ہیں یعنی کہ پانی میں آسانی سے حل ہو جاتے ہیں. یہ آل ایسڈ سولوشنز ان واٹر آر گڈ کنڈکٹرز آف الیکٹریسٹی. تمام جو ایسڈ کے سولوشنز ہیں ایسڈ کو جب ہم پانی کے ساتھ ملائیں گے تو ہم اس کو ایسڈ سولوشن بولتے ہیں. تو یہ تو ایسڈ سولوشن بن چکا ہے. تو یہ سارے کے سارے جو ایسڈ سولوشنز ہیں گڈ کنڈکٹرز آف الیکٹریسٹی. اس میں بجلی یکایک زبردست پاس آن ہو جاتی ہے. اس لیے انہیں ہم بیٹریوں میں بھی استعمال کرتے ہیں پاور کے لیے یعنی الیکٹریسٹی پہ نکلتے ہیں انہیں ڈی سی فارم میں. تو ہو گیا یہ جنرل کچھ ایسڈ جنرل فزیکل پراپرٹیز اب بیسس کے بارے میں کچھ دیکھیں گے. جو بیسس کے کچھ جنرل فزیکل پراپرٹیز ہیں وہ تو ابھی ہم نے ایسڈز کے بارے میں دیکھی. تو اب ہم نے جس کیا کہتے ہیں اسے یہ کہ بیسس کے بارے میں بیسس کے جنرل فزیکل پراپرٹیز آپ بیسس دیکھیں گے. تو اس میں پہلے آئیں گے ایک نمبر فرسٹ ہے دے ہیو اے بیٹر ٹیسٹ. ایک تو ان کا کھٹا ٹیسٹ ہوتا ہے ٹیٹون یا کچے آم ہوتے ہیں ان ٹیوٹ آسان ٹیسٹ ٹیوٹ آسان. دے ٹرن ریڈ لٹمس سولوشن بلیو. ریڈ لٹمس سولوشن تراوان اتھ منٛز انڈیکیٹر یہ کران بلیو بٹ ڈو ناٹ افیکٹ بلیو لٹمس پیپرس پہ امیک کھانا امپیکٹ روزان. یہ بیاکھ فزیکل پراپرٹی. دے ٹرن یلو ٹرمرک سولوشن ریڈش براؤن. تو لیدر سولوشن ییٚلہِ أسۍ بناوو ہیلدی کا جو سولوشن ہم بنائیں گے یہ انڈیکیٹر بنائیں گے اسے ہاں یہ کرتے ہیں ریڈش براؤن میں
कलर में तब्दील। ये तो इसकी एक और जनरल फिजिकल प्रॉपर्टी होगी बेसिस की, दे टर्न फेनोलिफ्टिक सोल्यूशन, और जो फेनोलिफ्टिक सोल्यूशन जो एज इंडिकेटर हम इस्तेमाल करते हैं, इसको ये पिंक कलर करते हैं। ये भी इनमें एक जनरल फिजिकल प्रॉपर्टी है। एक और फिजिकल प्रॉपर्टी इनमें है, जनरल फिजिकल प्रॉपर्टी, दे टर्न चाइना रोज सोल्यूशन टू ग्रीन, और चाइना रोज सोल्यूशन अगर इसके कंटेक्ट में आ जाएगी एज इंडिकेटर जो इस्तेमाल हम करते हैं, तो ये उसको ग्रीन कलर बना देते हैं। ये भी इनकी एक फिजिकल प्रॉपर्टी है, जनरल फिजिकल। एक और बेस लाइक सोडियम हाइड्रोक्साइड, पोटेशियम हाइड्रोक्साइड एंड कैल्शियम हाइड्रोक्साइड कॉज पेनफुल ब्लिस्टर्स ऑन स्किन एंड आर हाईली कोरेसिव इन नेचर। जो कुछ बेसिस जैसे सोडियम हाइड्रोक्साइड है, पोटेशियम हाइड्रोक्साइड है और कैल्शियम हाइड्रोक्साइड काफ़ी कोरेसिव होते हैं, काफ़ी रिएक्टिव होते हैं, और काफ़ी अगर आपके स्किन के साथ टच हो जाएंगे तो आपको ज़बरदस्त पेन होगी और जला सकते हैं इनमें, इन खासकर इन बेसिस में। मोस्ट ऑफ द बेसिस आपने अक्सर देखा कि एसिड्स जलाते हैं, लेकिन कुछ बेसिस भी ज़बरदस्त कोरेसिव होते हैं, उनसे भी जलने का खतरा रहते हैं, जैसे इनका नाम मैंने बोला, सोडियम हाइड्रोक्साइड है, पोटेशियम हाइड्रोक्साइड है और कैल्शियम हाइड्रोक्साइड है। मोस्ट ऑफ बेसिस आर सॉल्युबल इन वाटर। मोस्ट ऑफ बेसिस आर इनसॉल्युबल इन वाटर। ज़्यादातर जो बेसिस होते हैं ये पानी में आसानी से हल नहीं होती, इसलिए आपने देखा होगा कि साबुन को जब हम पानी के साथ मिलाते हैं वो फिर ऊपर ही रहता है, वो उसके ऊपर, क्योंकि वो बेसिक सॉल्यूशन होता है, आसानी से उसमें साबुन पानी में आसानी से हल नहीं होता है। तो ज्यादातर जो बेसिस है पानी में हल नहीं होते, इनसॉल्युबल होते हैं इन वाटर। मोस्ट ऑफ दीज आर all bases have slippery touch like that of soot। तमाम बेसिस जो होते हैं, जो बेसिस होते हैं, मुख्तलिफ किस्म के बेसिस हैं, इनका जो टच होता है, इनको जब हम टच करते हैं ये स्लिपरी होते हैं, यानी पिशेल आसान यह पाक जनरल फिजिकल प्रॉपर्टीज। तो न्यूट्रलाइजेशन and I think this neutralization process onwards we will read it, we will try to understand it in another class, and I think this is enough for today, and tomorrow we will read we will discuss about what is neutralization and what is the role of neutralization in every day life, जो हम everyday life में इस्तेमाल करते हैं, इसमें neutralization का क्या रोल होता है। तो ये हम इंशाल्लाह हम कल पढ़ेंगे इसके बारे में। तो till then it's goodbye from me, and take care of yourselves and try to understand these topics and maintain good health in your homes, and also give sufficient time towards your books। आप अपने पढ़ाई की तरफ भी ध्यान दीजिएगा और अपने आप को भी सेफ रखिएगा, और यूज़ hand sanitizers, use hand washers and wash your hands couple of times, wear masks if you need to go outside your homes, and avoid social gatherings, keep social distances. These things will help you to remain healthy and get rid from this coronavirus that has turned the shape of pandemic throughout the world। तो इस पे हम इंशाल्लाह इस चीज़ से लड़ने में हमें ये चीज़ें मदद करेंगे। तो इन अल्फाज के साथ मैं आपसे विदा चाहता हूँ। इंशाल्लाह टुमारो वी विल मीट अगेन। टिल देन इट्स गुड बाय, अस्सलाम वालेकुम व रहमतुल्लाहि व बरकातुहू।